الحمد لله. الحمد لله الذي جعل الصيام والصوم فريضة من فرائض كتابه، والصلاة والسلام على شمس الهداية واليقين، المميز بين الطيب والخبيث المهين، وعلى آله الطيبين الطاهرين، أما بعد. قال الله تعالى: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولا تباشروهن وأنتم عاكفون في المساجد. تلك حدود الله، إلى آخرها الآية. عن عائشة رضي الله تعالى عنها أنها قالت أن النبي صلى الله تعالى عليه وسلم كان يعتكف العشر الأواخر من رمضان حتى توفاه الله، ثم اعتكف أزواجه من بعده، أو كما نقلت عائشة رضي الله تعالى عنها. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. گرامی قدر ناظرین کرام، عزیز دوستو اور بزرگو، ماہ مبارک چھُ اکھ سُہ عظیم رٮ۪تھ، یتھ رٮ۪تس ہر کانٛہہ پہر سراپا عبادت چھُ۔ امہِ کِس دۄہس ترٛاوو نظر تہٕ عبادت، امہِ کٮ۪ن رٲژن پٮ۪ٹھ کرو غور و فکر تہٕ عبادت، امِچ تنہٲیی ہٕنٛز عبادت تہٕ عبادت، امِچ اجتماعیتٕچ عبادت تہٕ عبادت۔ ماہ مبارکس متعلق چھُ حضرت رسول اللہ علیہ الصلوۃ والسلام فرمومُت کہ یہِ رٮ۪تھ چھُ یوٗتاہ عظیم رٮ۪تھ، اتھ رٮ۪تس قدر کرن وول، ییٚلہِ قیامتٕکۍ دۄہ اہل ایمان جنتس گژھن، ہر کٲنٛسہِ عبادت گزارس یِیہِ عبادت کِس ناوس پٮ۪ٹھ دروازس پٮ۪ٹھ آلو دِنہٕ۔ نمازین یی ناد دِنہٕ، جنتُک دروازٕ آسہِ باب الصلاۃ، خرچاون والٮ۪ن یی باب الانفاق، سخاوت کرن والٮ۪ن باب السخاوہ، جہاد کرن وٲلۍ اژن باب الجہاد، لیکن یِم روزدر آسن تِہنٛدِ خٲطرٕ آسہِ باب الریان۔ لیکن یُس یہِ باب الریان چھُ، اپٲرۍ اژِ باقٕے کانٛہہ عبادت گزار، تٔمِس چھُنہٕ امہِ دروازٕ اژنس اجازت کینٛہہ۔ باقیو دروازو ہیٚکہِ باقین عبادت گزارن اجازت میٖلِتھ، مگر باب الریان آسہِ ییٚمہِ اُمت کٮ۪ن روزدرن خٲطرٕ۔ رسول اللہ علیہ الصلوۃ والسلام فرمو، اللہ پاکن کوٚر ماہ مبارکٮ۪ن دۄہن اندر روزٕ درُن اُمتس پٮ۪ٹھ فرض۔ وسننت لکم قیامہ، اور رٲژ ہٕنٛزن اندر، ماہ مبارکٕچ یِم رٲژ چھِ، یِمن رٲژن اندر کوٚر مےٚ اُمت کہِ خٲطرٕ قیام رمضان، یتھ أسۍ ونان چھِ نماز تراویح سُنت۔ لیکن یُس ماہ مبارکُک رٮ۪تھ چھُ، یہِ چھُ ترٛٮ۪ن عشرن پٮ۪ٹھ تقسیٖم، یعنی کہِ 13 دۄہن پٮ۪ٹھ۔ گۄڈٕنِکۍ 10 دۄہ، مٔنٛزِم 10 دۄہ اور ٲخری 10 دۄہ۔ اکھ روایت چھِ صحیح ابن خزیمس اندر، حدیث حسن لغیرہ، یتھ منٛز رسول اللہ علیہ الصلوۃ والسلامو ماہ مبارکٮ۪ن گۄڈٕنِکٮ۪ن 10 دۄہن آو فرماونہٕ، اولہ رحمہ، گۄڈٕنِکۍ 10 دۄہ چھِ سراپا رحمت، و اوسطہ مغفرہ، دوٚیِم دۄہ یعنی کہِ وُہِم 20 دۄہ، یِمن آو فرماونہٕ سراپا مغفرت، و آخرہ عتق من النار، ماہ مبارکٕکۍ ٲخری دۄہ، یِمن آو فرماونہٕ اتھ منٛز ہسا چھُ توبہٕ کرن والٮ۪ن، ماہ مبارکس قدر و احترام کرن والٮ۪ن آزٲدی حٲصِل گژھان از نارِ جہنم۔ یُس یہِ ترٛیٚیِم عشرٕ اوس آسان، اتھ عشرس متعلق چھِ بیان کران حضرت ابن عباس رضی اللہ تعالیٰ عنہ، أن رسول الله صلى الله تعالى عليه وسلم قال في المعتكف وهو يعتكف الذنوب ويجرى له من الحسنات كعامل الحسنات كلها۔ کہِ ییٚمۍ شخصن تہِ اعتکاف کوٚر، اعتکاف کرنہٕ سۭتۍ چھِ انسان سٕنٛدۍ گۄناہ ختم یِوان کرنہٕ اور یِہنٛدِ خٲطرٕ چھُ نیکین ہُنٛد اکھ سلسلہٕ یِوان شروع کرنہٕ، تِتھے کٲٹھۍ یِتھ کٲٹھۍ اکھ انسان عملن نیکی کران چھُ۔ نیکی کرن والٮ۪ن خٲطرٕ چھُ اکھ الگ معیار اور یُس اتھ نیکی آغاز تہٕ شروعات کرِ، تِہنٛدِ خٲطرٕ چھُ الگ اکھ معیار۔ سٲنۍ موج اما عائشہ رضی اللہ عنہا چھِ بیان کران، كان النبي صلى الله عليه وسلم يعتكف العشر الأواخر من رمضان حتى توفاه الله۔ کہِ رمضانٕکۍ ییٚمہِ ساتہٕ 10 دۄہ یِوان ٲسۍ، ٲخری 10 دۄہ، یِمن 10 دۄہن اندر کوٚر ہمیشہِ رسول اللہ علیہ الصلوۃ والسلام اعتکاف، یہاں تک کہ ییٚمہِ دُنیا کوٚرُکھ وصال، یعنی کہ مدینہ منورہ اژنہٕ پتہٕ تا وفات رسول اللہ علیہ الصلوۃ والسلام کوٚر رمضانٕکۍ روزٕ فرض گژھنہٕ پتہٕ اور اعتکافُک حکم یِنہٕ پتہٕ ہمیشہِ تہٕ ہر ؤریس کوٚرُکھ اعتکاف، یہاں تک کہ رسول اللہ علیہ الصلوۃ والسلام نیوٗ ییٚمہِ دُنیا تشریف۔ اور بعض احادیثن اندر چھُ یِمن ؤرین اندر گوٚو دۄن ؤرین پیوٚو اعتکاف۔ اکھ ؤری اوس یتھ اندر رسول اللہ علیہ الصلوۃ والسلامن اکھ معاملہٕ بنیو، اور بیاکھ اکھ ؤری اوس غالباً تتھ اندر اوس اکھ جہادی سلسلہٕ، سفرُک سلسلہٕ۔ ماہ مبارکس ہیوٚکُکھ نہٕ اعتکاف کٔرِتھ کینٛہہ، لیکن ییٚمہِ ساتہٕ پتہٕ ماہ مبارک رخصت گوٚو، دُہلۍ خٔیہِ ہٕنٛدٮ۪ن ایامن اندر کوٚرُکھ اکہِ ؤریہِ 20 دۄہن اعتکافٕچ قضا، اور بیٚیہِ ؤریہِ کوٚرُکھ شوال کٮ۪ن 10 دۄہن اندر اعتکافٕچ قضا۔ خلاصہٕ چھُ یہِ کہِ اعتکاف چھُ ییٖژاہ عظیٖم عمل تہٕ عبادت کہِ رسول اللہ علیہ الصلوۃ والسلامو چھُنہٕ اعتکافٕچ عمل زانٛہہ تہِ ترٲومٕژ۔ لیکن میانیو عزیز دوستو اور میانیو عزیز ساتھیو، یۄس اعتکافٕچ عمل چھِ، یہِ عمل بنہِ عبادت تِمن احبابن خٲطرٕ یِم اتھ اعتکافس متعلق گۄڈٕنیتھ زاننٕچ تہٕ پرزناونٕچ کوٗشش کرن۔ ہر کانٛہہ عمل چھُ تیٚلہِ عبادت بنان ییٚلہِ تتھ متعلق صحیح علم آسہِ اور امہِ پتہٕ آسہِ صحیح عمل۔ صحیح عمل آسہِ اور علم آسہِ نہٕ کینٛہہ، اتھ عملہِ تہِ چھُنہٕ زیادٕ باور تہٕ اعتبار کینٛہہ۔ اور یِتھے کٲٹھۍ صحیح علم آسہِ اور عمل آسہِ نہٕ کینٛہہ، اتھ عملہِ تہِ چھُنہٕ کانٛہہ مقام تہٕ مرتبہٕ کینٛہہ۔ سُہ عمل چھُ مقبوٗل اللہ تعالیٰ سٕنٛدِس دربارس منٛز یتھ علم آسہِ، علمِ دیٖن سۭتۍ، اور عملہِ ہُنٛد معیار تہٕ نموٗنہٕ آسہِ عملِ محمد عربی علیہ الصلوۃ والسلام۔ ییٚمہِ ساتہٕ تہِ أسۍ ماہ مبارک برونٛٹھ کُن چھُ یِوان، الحمدللہ، اُمت مسلمہ چھُ ماہ مبارکس بڑٕ عزت تہٕ احترام کران۔ اور ییٚمہِ ساتہٕ امہِ مبارک رٮ۪تٕکۍ ٲخری 10 دۄہ چھِ آسان، اُمت مسلمٕکۍ سٲنۍ مرد حضرات اور سانہِ خواتین حضرات ہر کانٛہہ چھُ کوٗشش کران کہِ أسۍ بیٚہمو اعتکافس۔ لیکن یِم 10 دۄہ کڑنہٕ پتہٕ تہِ چھُنہٕ معاشرس اندر کانٛہہ انقلاب أتھۍ یِوان کینٛہہ۔ تتھ چھُ بُنیٲدی وجہ، اعتکاف چھُ رسمن تابع گوٚمُت، اعتکاف چھُ رواجن تابع گوٚمُت، اعتکاف چھُ سٲنِس معاشرٕ کِس تقاضس تحت۔ سون اعتکاف چھُنہٕ عموٗماً قرآن و سنت کٮ۪ن تعلیٖماتن تابع نظرِ یِوان کینٛہہ۔ دیکھا دیکھی اندر چھُ اعتکاف گژھان، رسم و رواجن چھُ پابندی گژھان۔ یِہوٚے وجہ چھُ کہِ اعتکاف کرن وول اعتکاف برونٛٹھ یتھ معیارس تہٕ یتھ ماحولس پٮ۪ٹھ آسان، اعتکاف کٔرِتھ تہِ چھُ سُہ تیُتھُے یِوان یُتھ سُہ اعتکاف کرنہٕ برونٛٹھ چھُ آسان۔ تتھ چھُ بُنیٲدی وجہ کہِ اعتکاف کرُن چھُ لُکو وۄنۍ عموٗماً رواج زومُت، اتھ چھُنہٕ عبادتُک کانٛہہ معاملہٕ اور کانٛہہ اثر یِوان دِنہٕ کینٛہہ۔ ییٚلہِ کہِ اعتکاف کرُن مستقل عبادت چھُ۔ کۭژاہ بٔڑ عبادت چھُ؟ رمضان کٮ۪ن 20 دۄہن اندر چھُ صرف أکِس مُسلمانس صُبحن اختتامِ سحری پٮ۪ٹھ آفتاب لوسنس تام حلال تہٕ حرام چیٖز کھٮ۪نس تہٕ چٮ۪نس احتراز کرُن اور پرہیز کرُن۔ بیٚیہِ یِمن دۄن پہرن اندر جنسی تعلقاتو نِش پنُن پان بچاوُن اور بیٚیہِ روزٕ درنس اندر اللہ تعالیٰ سُنٛد رضا مقصد۔ حالانکہ یُس یِمن 20 دۄہن ہُنٛد راتھ چھُ، یِمن رٲژن اندر چھُ انسانس کھٮ۪نس تہِ اجازت تہٕ چٮ۪نس تہِ اجازت۔ لیکن یِم رمضانٕکۍ ٲخری 10 دۄہ چھِ، اتھ منٛز چھُ کھانا پینا، سونا جاگنا، سورُے یۄس تہِ کانٛہہ عمل گژھان۔ دُہُک روزٕ، سُہ تہِ اللہ تعالیٰ سٕنٛدِس گرس منٛز۔ رٲژ ہٕنٛز تراویح، سۄ تہِ اللہ تعالیٰ سٕنٛدِس گرس منٛز۔ اور رٲژ ہٕنٛز تنہٲیی ہُنٛد ہر کانٛہہ پہر اللہ تعالیٰ سٕنٛدِس گرس منٛز۔ یِمن 10 دۄہن اندر چھُ اکھ انسان پنُن پان وقف کران اللہ تعالیٰ سٕنٛدِ گرٕ خٲطرٕ۔ اور میانیو عزیز دوستو، اعتکافٕچ عمل چھِ ییٖژاہ عظیٖم عمل، یہِ انسان چھُ پننِس گرٕ بارس لتھ دِوان اور اللہ تعالیٰ سٕنٛدِ ڈیڈِ پٮ۪ٹھ یِوان۔ اللہ تعالیٰ سٕنٛدِس دربارس منٛز 24 گھنٹہٕ بیہنہٕ خٲطرٕ تیار گژھان۔ نہ چھُ اتھ منٛز گرِکۍ معاملات آسان، نہ چھِ تجارتٕکۍ معاملات آسان، نہ چھِ نیٚبرِم معاملات آسان، نہ چھِ أنٛدرِم معاملات آسان۔ صرف اور صرف چھُ معاملات التعلق باللہ، اللہ تعالیٰ سۭتۍ پنُن تعلق مضبوٗط کرُن، التوجہ الی ذات الباری، اللہ تعالیٰ سٕنٛدِس ذاتس کُن متوجہ گژھُن، الندامۃ علی المعاصی، پننٮ۪ن گۄناہن پٮ۪ٹھ ندامت تہٕ پشیمٲنی۔ یُس انسان ییٖژاہ بٔڑ عمل کرِ، أمِس چھُ گۄڈٕنِچ نسبت، یہِ چھُ اللہ تعالیٰ سٕنٛدِ گرُک گداگر بنان۔ اور حضرت رسول اللہ علیہ الصلوۃ والسلام فرمو، مومن چھُ مسجد اندر تیُتھُے آرام پننِس پانس اندر محسوٗس کران، یِتھ کٲٹھۍ أکِس گاڑِ آبس اندر اطمینان تہٕ آرام چھُ۔ اور مسجدن اندر روزن والٮ۪ن متعلق چھُ احادیثن اندر آمُت، نیٚبرِمِس ماحولس اندر ہیٚکن لُکھ بڑٮ۪ن فتنن اندر مبتلا گٔژھِتھ تہٕ ملوث گٔژھِتھ، لیکن مسجد ہٕنٛدِس ماحولس اندر بیہن وول انسان چھُ ہر فتنہٕ نِش محفوظ تہٕ ماموٗن۔ اور یُس انسان نیٚبرِمِس ماحولس اندر چھُ، سُہ چھُنہٕ مطمئن کینٛہہ تہٕ ماموٗن کینٛہہ، لیکن مسجد پاکِس ماحولس اندر بیہن وول انسان چھُ ہر فساد نِش محفوظ۔ اور رسول اللہ علیہ الصلوۃ والسلام فرمو، احب البلاد الی اللہ مساجدها، روئے زمینس پٮ۪ٹھ ساروی کھۄتہٕ قابل عزت تہٕ قابل احترام جگہ چھِ آسان اللہ تعالیٰ سٕنٛدِ گرٕ۔ اور روایتن اندر چھُ آمُت کہِ قیامتُک دۄہ آسہِ ستن قٕسمہٕ کٮ۪ن لُکن اللہ تعالیٰ سٕنٛدِ عرشُک سایہِ، تِمو منٛز آسہِ اکھ طبقہٕ سُہ، ییٚمِس نوجوانس دِل ہر وقتہٕ یا ڈنجہِ آسہِ کہِ بہٕ کر واتہٕ مسجد۔ چونکہ اعتکاف کرن وول چھُ 24 پہر اللہ تعالیٰ سٕنٛدِس گرس منٛز آسان، أمِس آسہِ یقیناً کل قیامتُک دۄہ آسہِ أمِس رۄبہٕ سٕنٛدِ عرشُک سایہِ، ییٚمہِ ساتہٕ نہٕ رۄبہٕ سٕنٛدِ عرشُک سایہِ بغٲر کٲنٛسہِ ہُنٛد سایہِ آسہِ۔ ہر کانٛہہ حلال چیٖز، حرام چیٖز چھُ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ برداشت کران۔ لہذا اعتکافس چھُ ساروی کھۄتہٕ بٔڑ بار نسبت یہِ، یہ اللہ کا ہی ہو کے بن جاتا ہے۔ لیکن یہِ اعتکاف کر بنہِ عمل تہٕ عبادت؟ مےٚ کوٚر عرض یہِ چیٖز، ییٖتِس کالس نہٕ اعتکافس علم آسہِ، علم دین، اور عمل آسہِ عمل محمد عربی علیہ الصلوۃ والسلام۔ اعتکاف کرنہٕ خٲطرٕ چھُ ضروٗری، ییٚلہِ أکِس مُسلمانس اعتکاف کرنُک ارادٕ بنہِ، اعتکاف کرنہٕ خٲطرٕ چھُ مخصوٗص جاے آسان مُسلمان مردن خٲطرٕ، تِم چھِ مساجد اور بیوت اللہ، اللہ تعالیٰ سٕنٛدۍ گرٕ، ییٚتہِ أسۍ نماز پران چھِ، پنجگان نماز پران اور یِتھے کٲٹھۍ جمعہ نماز ٲسِن۔ تمام مسجدو منٛز بہتریٖن مسجد، مسجد حرام اور امہِ پتہٕ مسجد اقصیٰ چھِ، مسجد نبوی چھِ، یِمن ترٛٮ۪ن مساجدن منٛز اعتکاف کرُن چھُ ساروی کھۄتہٕ عظیٖم تریٖن اعتکاف۔ یِمو مسجدو پتہٕ پننٮ۪ن علاقچن ہٕنٛز جوامع مسجد، یتھ جایہِ جمعہ چھُ ادا گژھان، تِمن جاین اعتکاف کرُن چھُ زیادٕ پسند۔ اور امہِ پتہٕ عام مساجدن اندر ییٚتہِ صرف پنجگانہٕ نماز گژھان چھِ۔ بہرحال، مسجد شرعی آسہِ، شرعی مسجدن اور یِم شرعی اعتبار مسجد آسن، تِمن مسجدن اندر اعتکاف کرُن چھُ مردن خٲطرٕ بٔڑ بار عظیٖم عمل تہٕ عبادت۔ یہِ اعتکاف کر چھُ کرُن؟ ییٚمہِ ساتہٕ ماہ مبارکُک 19 دۄہ مُکمل گژھن، 20ہِم دۄہ ژاو، 20ہِم دۄہ ییٚمہِ ساتہٕ مُکمل گوٚو، آفتاب لوسنہٕ برونٛٹھ چھُ اعتکاف کرن وٲلِس اعتکاف کہِ نیت مسجد پاکس منٛز اژُن۔ ہاں، سُہ ہیٚکہِ پتہٕ مسجد پاکس منٛز کُنہِ تہِ حصس منٛز روٗزِتھ۔ اگر أمۍ انتظٲمی اعتبار تتہِ حُجرٕ آسہِ گوٚنڈمُت، صُبحن ہیٚکہِ یہِ فجرٕ پتہٕ تتھ حُجرس منٛز أژِتھ۔ چوٗنٛکہِ حُجرٕ چھُنہٕ اعتکافٕچ جاے کینٛہہ، اعتکافٕچ جگہ چھِ مسجد۔ یُس یہِ اعتکافٕچ جگہ چھِ معتکف، یہِ چھُ انتظٲمی، اتھ منٛز چھُ بستر چھُ، کھٮ۪ن چٮ۪نٕکۍ چیٖز چھِ روزان، افطٲری ہٕنٛدۍ چیٖز چھِ روزان، یا پنٕنۍ انفرٲدی عبادت تہٕ معاملات چھِ، تو یہِ چھُ اکھ انتظٲمی چیٖز۔ ورنہ چھُ اعتکافٕچ اصل جگہ کیٛاہ چھُ؟ پوٗرٕ مسجد پاک۔ مسجد پاکس ہٮ۪کو کُنہِ جایہِ تہِ اعتکاف کٔرِتھ۔ رسول اللہ علیہ الصلوۃ والسلام ہٕنٛز عادت شریفہ اوس، تِم ٲسۍ چوٗنٛکہِ کالہٕ اژان مسجد پاکس اندر اور صُبحن ٲسۍ تِم معتکفس اندر تشریف نِوان۔ یِتھے کٲٹھۍ چھُ حضرات صحابہ کرام رضی اللہ عنہم اجمعین نِش تہِ ثٲبت، مصنف ابن ابی شیبس اندر تہِ چھُ واریاہ روایت کہِ اعتکاف کرن وٲلِس پزِ کالہٕ 20 تٲریٖخ مُکمل گژھنہٕ برونٛٹھ اور 21ہِم شب اژنہٕ برونٛٹھ، آفتاب لوسنہٕ برونٛٹھ برونٛٹھ مسجد پاکس منٛز اژُن اعتکاف چہِ نیت۔ لہذا خلاصہٕ چھُ یہِ تھاوُن، مرد حضرات کرن مسجدن اندر اعتکاف، خواتین حضرات کرن پننٮ۪ن گرِکٮ۪ن تِمن کمرن اندر اعتکاف، یِم کمرٕ تِمو عبادات تہٕ معاملاتن خٲطرٕ مخصوٗص چھِ کٔرمٕتۍ۔ مگر 20ہِم ماہ رمضان، امہِ دۄہ آفتاب لوسنہٕ برونٛٹھ برونٛٹھ مرد حضرات اژن مسجدن اندر اور خواتین حضرات اژن پننٮ۪ن خاص کمرن اندر۔ یِہُنٛد اعتکاف گژھِ امی تٲریخ پٮ۪ٹھ شروع۔ یہِ کۭتِس کالس روزِ؟ ییٖتِس کالس عیٖز ہُنٛد ژٔنٛدٕر نظرِ یی۔ یہِ 29مِس پٮ۪ٹھ نظرِ یِیہِ، تَمہِ ساتہٕ تہِ گژھِ معاملہٕ۔ یہِ 30مِس پٮ۪ٹھ مُکمل گژھِ، ییٚمہِ ساتہٕ 30ہِم دۄہ مُکمل گوٚو، یعنی کہِ عید الفطر یۄس یِنہٕ واجِنۍ چھِ، تَمیُک ژٔنٛدٕر آو وٕچھنہٕ، أمِس مردس تہٕ أمِس خاتوٗنہِ ہُنٛد اعتکاف چھُ مُکمل گژھان۔ دوٚیِم چیٖز، اعتکاف کُس ہیٚکہِ کٔرِتھ؟ اعتکاف ہیٚکن مرد حضرات تہِ کٔرِتھ اور اعتکاف ہیٚکن خواتین حضرات تہِ کٔرِتھ۔ اعتکاف ہیٚکہِ بالغ تہِ کٔرِتھ، اعتکاف ہیٚکہِ نابالغ تہِ کٔرِتھ۔ لیکن حُکم چھُ چونکہ بالغ مردن اور بالغ خواتینن۔ مرد حضرات ییٚمہِ ساتہٕ اعتکاف کرن، مسجد ہٕنٛز چار دیوٲری چھِ لٲزم تہٕ ضروٗری۔ لیکن یہِ اعتکاف یُس یِم کرن، بس اللہ کی رضا کے لیے اعتکاف۔ یہِ نہٕ کینٛہہ کہِ فلٲنۍ مسجد بیٖٹھۍ یُہُس ییٖتیٛاہ زیادٕ تہٕ سانہِ مسجد گژھن امہِ کھۄتہٕ زیادٕ بِہِنۍ، اتھ منٛز چھُنہٕ تقابل کینٛہہ۔ اور سُہ تہِ دُنیٲوی معاملاتو خٲطرٕ۔ ہاں، عبادتن منٛز چھُ تقابل آسان، یِمن منٛز چھُ سبقت آرٲیی آسان اللہ کی رضا کو پانے کی۔ بہٕ ہسا کرٕ اعتکاف اتھ بُنیادس پٮ۪ٹھ کہِ اعتکاف کوٚر پانہٕ محمد عربی علیہ الصلوۃ والسلام۔ اعتکاف کوٚر حضرات صحابہ کرام رضی اللہ عنہم اجمعین۔ اعتکاف کوٚر ییٚمہِ اُمت کیو مشایخو، ییٚمہِ اُمت کیو اکابرینو تہٕ اسلافو۔ لہذا یۄس عمل پیغمبر کرن، یۄس عمل صحابہ کرن، یۄس عمل تابعین، اتباع تابعین، محدثین، مفسرین کرن، یِہُنٛد مستقل سُنت زندٕ تھاونہٕ خٲطرٕ، اللہ کی رضا کو پانے کے لیے مرد حضرات کرن مسجدن منٛز اعتکاف اور خواتین حضرات کرن پننٮ۪ن گرن اندر اعتکاف۔ ترٛیٚیِم چیٖز، ماہ مبارکُک اعتکاف ٲخری 10 دۄہن ہیٚکہِ سُہ بالغ مرد کٔرِتھ اور یِتھے کٔٹھۍ گرن اندر تِم خواتین یِم روزٕ ہیٚکن دٔرِتھ۔ ماہ رمضان کٮ۪ن اعتکاف خٲطرٕ چھُ روزٕ آسُن لٲزم تہٕ ضروٗری۔ مصنف ابن ابی شیبس اندر چھِ امہِ قٕسمٕچ واریاہ رِوایتہٕ موٗجوٗد، یتھ منٛز رِوایت یہِ چھِ احادیثن اندر کہِ سُہ اعتکاف چھُنہٕ بالکل تہِ اعتکاف یتھ اعتکافس منٛز روزٕ آسن نہٕ۔ لہذا یُس انسان صحت اعتبار ٹھیٖک آسہِ کہِ سُہ ہیٚکہِ ماہ رمضانٕکۍ روزٕ دٔرِتھ، بالخصوص ٲخری 10 دۄہ، سُہ ہیٚکہِ اعتکاف کٔرِتھ۔ یُس جسمٲنی اعتبار کمزور آسہِ کہِ سُہ ہیٚکہِ نہٕ روزٕ دٔرِتھ کینٛہہ، تِہنٛدِ خٲطرٕ چھُنہٕ اعتکاف کینٛہہ۔ تِہنٛدِ خٲطرٕ چھُ نفل اعتکاف، اور نفل اعتکاف خٲطرٕ چھُنہٕ روزٕ شرط کینٛہہ۔ لہذا یہِ مسلہٕ تھاوو أسۍ بالکل ذہنس اندر۔ سانہِ کورِ، سانہِ ہمشیر تہٕ سانہِ بیٚنہِ گرس اندر آسہِ یِمن اعتکاف کرُن ٲخری 10 دۄہن ہُنٛد، تتھ منٛز گژھن یِم روزٕ دَرٕنۍ۔ لیکن سٲنۍ سۄ بچی، سٲنۍ سۄ ہمشیر، سٲنۍ سۄ بیٚنہِ، سٲنۍ کوٗر تہٕ موج، ییٚمِس رٮ۪تُک تکلیف کران چھُ اور أمِس چھُ پنُن رٮ۪تُک تکلیفُک تٲریخ پَے آسان۔ اگر أمۍ ازمومُت چھُ، أمِس چھُ تٲریخ طے کہِ مےٚ چھُ رٮ۪تہٕ کٮ۪ن ٲخری 10 دۄہن اندر یہِ تکلیف کران اور رمضان کٮ۪ن 10 ٲخری دۄہن منٛز ہیٚکہِ مےٚ یہِ تکلیف شروع گٔژھِتھ، أمِس بچی خٲطرٕ چھُ شریعت ونان، یہِ کرِ نہٕ اعتکاف کینٛہہ۔ کیازِ؟ ییٚمہِ ساتہٕ یہِ اعتکاف کرِ، پگاہ آو رٮ۪تُک تکلیف، یِہُنٛد اعتکاف پھٕٹہِ۔ لہذا چھُ ییٚمِس بچی یہِ عادت چھِ، ٲخری 10 دۄہن اندر ہیٚکہِ أمِس رٮ۪تُک تکلیف گٔژھِتھ، أمِس پزِ نہٕ سُنت اعتکاف کرُن کینٛہہ، ہاں نفلی اعتکاف ہیٚکہِ کٔرِتھ۔ اکھ مسلہٕ چھُ یہِ۔ دوٚیِم مسلہٕ چھُ، یۄس خاتوٗن یژھان آسہِ بہٕ کرٕ ہا اعتکاف، مگر رٮ۪تُک تکلیف تہِ چھُ مےٚ ٲخری 10 دۄہن یِوان، یِہنٛدِ خٲطرٕ چھُ شرط یہِ، یِہنٛدِ خٲطرٕ چھُ شریعت یہِ، یہِ ہیٚکہِ اعتکاف کٔرِتھ، نفلی اعتکاف ہیٚکہِ کٔرِتھ۔ ٲخری 10 دۄہن، 4 دۄہن بیٚیہِ، 5 دۄہن بیٚیہِ، 6 دۄہن بیٚیہِ، 7 دۄہن بیٚیہِ، یہاں تک یِہُنٛد رٮ۪تُک تکلیف گوٚو شروع۔ یِہنٛدِ تکلیف شروع گژھنہٕ سۭتۍ پیٚیہِ نہٕ یِہنٛدِس اعتکافس کٕہٕنۍ تہِ فرق، کیازِ کہِ سُہ چھُ نفلی اعتکاف۔ نفلی اعتکافس درمیان اگر رٮ۪تُک تکلیف شروع گوٚو، تتھ چھنہٕ قضا تہِ کرٕنۍ کینٛہہ۔ دوٚیِم مسلہٕ چھُ، یُس امہِ کھۄتہٕ رژھا اہم مسلہٕ چھُ، یہِ مسلہٕ چھُ مرد حضراتن خٲطرٕ۔ اعتکاف گژھِ مسجد اندر، لیکن کۄس مسجد؟ یتھ منٛز صرف اللہ تعالیٰ سٕنٛز ملکیت آسہِ ثٲبت، یعنی کہِ سۄ گژھِ نہٕ گاسہٕ چرٲے آسٕنۍ کینٛہہ۔ آباد زٔمیٖن یۄس وقف آسہِ آمٕژ کرنہٕ اور سۄ آسہِ دینی اسلامٕچ ملکیت آمٕژ بناونہٕ، یِمن مسجدن منٛز ہیٚکن مرد حضرات اعتکاف کٔرِتھ۔ اور اعتکاف کرنس درمیان چھُ ییٚمہِ کتھِ ہُنٛد حد کھۄتہٕ زیادٕ لحاظ تھاوُن، یہِ اعتکاف گژھِ صرف اور صرف سُنتس مطابق گژھُن۔ اتھ منٛز گژھِ نہٕ دُنیہُک کانٛہہ معاملہٕ آسُن کینٛہہ، دُنہی گژھِ نہٕ لین دین آسٕنۍ کینٛہہ، دُنہی تعلق دٲری گژھِ نہٕ اتھ منٛز آسٕنۍ۔ اتھ اعتکاف کرنس منٛز چھُ اکھ بُنیٲدی چیٖز، یُس چیٖز سمجھُن از حد لٲزم تہٕ ضروٗری چھُ۔ اعتکاف چھُ عبادتٕچ جاے، اعتکاف چھُ اعمالن ہُنٛد وقت۔ بعضے حضرات چھِ اعتکاف کران، دۄہ راتھ چھِ تِم آرام کران۔ دوستو، یہِ چھُ بالکل محرومی ہٕنٛز کتھ۔ بعضے حضرات چھِ اعتکاف کران، مگر اعتکاف کرنس منٛز چھُ موبایلُک تیوٗتاہ زیادٕ استعمال کہِ اعتکافُک پنُن اصل مقصد چھُ متاثر تہٕ فوت گژھان۔ اور موبایلس پٮ۪ٹھ پننٮ۪ن دوست و احبابن سۭتۍ گپ شپ اور بات چیت کرنا، امہِ سۭتۍ چھُ اعتکافُک یُس اصل روح چھُ، سُہ روح چھُ متاثر گژھان۔ اعتکاف چھُ عبادتس ناو، تنہائی میں اللہ کے سامنے رونا، پننٮ۪ن پٔتمٮ۪ن گۄناہن برونٛٹھ کَنہِ ندامت اور اللہ کے سامنے گڑگڑانا، استغفار کرُن اور امت مسلم کٮ۪ن جملہ امواتن خٲطرٕ مغفرتُک دعا کرُن۔ قرآن پاکٕچ تلاوت بکثرت کرٕنۍ، یِتھ کٲٹھۍ رسول اللہ علیہ الصلوۃ والسلام ٲسۍ ماہ مبارکس اندر ختم قرآن پانہٕ تہِ کران اور حضرت جبرائیل علیہ الصلوۃ والسلام ہُنٛد ختم قرآن ٲسۍ بوزان۔ نماز تراویح اندر تہِ ٲسۍ واریاہ زیچھِ سورہ پاک اور واریاہ زیچھِ آیات بیناتن ہٕنٛز تلاوت کران کہِ صحابہ چھِ بیان کران، اسہِ اوس پٮ۪وان پتہٕ تراویح منٛز پننٮ۪ن کژھن تل عصائے شریف سہارٕ تھاوٕنۍ، تیوٗتاہ اوس زیچھر گژھان نماز تراویح اور تیٖژاہ تلاوت تہٕ قرات ٲسۍ کران محمد عربی علیہ الصلوۃ والسلام۔ اعتکافس متعلق چھُ اکھ اہم ترین مسئلہٕ یہِ کہِ بالخصوص یہِ مسئلہٕ چھُ خواتین حضراتن خٲطرٕ۔ اتھ مسئلس متعلق چھُ سٲنِس معاشرس منٛز بڑٕ اختلاف یِوان کھڑا کرنہٕ۔ سُہ گوٚو یہِ کہِ خواتین حضرات کتہِ کرن اعتکاف؟ مردن متعلق چھُ تمام امتُک اتفاق کہِ مرد کرن عمومی مساجدن اندرٕے اعتکاف، لیکن خواتینن خٲطرٕ کیٛاہ چھُ معاملہٕ؟ اہل سنتو منٛز چھُ فقہاء احنافن ہُنٛد نظریہ یہِ کہِ خواتین حضراتن اوس بُتھِ کالہِ مسجد پاکس اندر پنجگان نماز پرنس اجازت، یعنی کہِ پانٛژن ٹایمن اوس پٮ۪وان تِمن منٹن پانٛژن دہن گژھُن، یہِ ہسا اوس اجازت۔ لیکن اکھ وقت ووت، رسول اللہ علیہ الصلوۃ والسلام فرمو امت چٮ۪ن کورٮ۪ن خواتینن کہِ عام مسجدن اندر تُہنٛز نماز پرٕنۍ امہِ نِش چھُ بہتر کہِ تُہۍ پٔرِو پنٕنۍ نماز پننہِ گرچہِ مسجدِ اندر، یتھ أسۍ ونان چھِ مسجد بیت۔ رسول اللہ علیہ الصلوۃ والسلام فرمو مردن ہٕنٛز مسجد تہِ مسجد اور گرن اندر خواتین یتھ جایہِ نماز پرن تِمن تہِ آو فرماونہٕ یہِ چھُ مسجد۔ اور قرآن کریمن کیٛاہ کوٚر بیان؟ ولا تباشروهن وانتم عاکفون فی المساجد۔ مردن آو یہِ چیٖز وننہٕ کہِ تُہۍ مہ کٔرِو خواتینن سۭتۍ مباشرت کینٛہہ ییٚلہِ کہِ تُہۍ مسجد منٛز اعتکافس منٛز ٲسِو۔ تو مسجد ہُنٛد ناو یُس لفظ چھُ، اتھ چھِ زٕ مطلب۔ اکھ مطلب چھُ یہِ، یۄس أسۍ عموماً مسجد ونان چھِ، یۄس أسۍ نیٚبرِمِس ماحولس منٛز مسجد ونان چھِ۔ بیٛاکھ مسجد چھِ سۄ یتھ شریعتن ووٚن گرٕچ مسجد۔ لیکن یۄس یہِ گرٕچ مسجد چھِ، یہِ چھَنہٕ مردن خٲطرٕ کینٛہہ، یہِ چھِ خواتین حضراتن خٲطرٕ۔ رسول اللہ علیہ الصلوۃ والسلام چھُ لفظ مسجد ہُنٛد استعمال کوٚرمُت تتھ جایہِ تہِ یتھ جایہِ مرد حضرات نماز پرن، اور تتھ جایہِ تہِ چھُ آمُت مسجد وننہٕ یتھ جایہِ گرن اندر خواتین نماز پرن۔ ام حمیدی اور ام عطیہ رضی اللہ عنہما، یِمو کوٚر اکہِ پھِرِ عرض رسول اللہ علیہ الصلوۃ والسلامن، أسۍ حض ٲسۍ یژھان تۄہہِ پٔتۍ کِنۍ نماز پرٕنۍ، ییٚلہِ کہِ أسۍ مرد حضرات چھِ منع کران، تُہۍ مہ یِیِو مسجدن منٛز کینٛہہ۔ رسول اللہ علیہ الصلوۃ والسلام فرمو، میون دور چھُ چوٗنٛکہِ امنُک دور، یتھ منٛز چھُنہٕ فتنہٕ و فساد کینٛہہ، وحی ہُنٛد دور چھُ، تُہۍ ہیٚکِو مےٚ پٔتۍ کِنۍ نماز پٔرِتھ۔ لیکن اس سب کے باوجود لڑکی ہُنٛد عزت تہٕ حیا چھُ یوٗتاہ زیادٕ قۭمتی۔ رسول اللہ علیہ الصلوۃ والسلام فرمو، مسجدن اندر خواتینن ہُنٛد نماز پرُن امہِ نِش تہِ چھُ بہتر خواتینن کہِ یِم پرن گرِ قعر بیتہن، پننٮ۪ن گرِکٮ۪ن أنٛدرِمٮ۪ن حصن اندر پرن یِم نماز، اور تِم جایہِ چھِ یِہنٛدٮ۪ن گرن اندر یِہنٛز مسجد، اور تِمن مسجدن اندر خواتینن ہٕنٛز نماز پرٕنۍ سانٮ۪ن مسجدن اندر نماز پرنہٕ نِش چھُ زیادٕ افضل تہٕ بہتر۔ تو مردن خٲطرٕ آو مسجد الگ طے کرنہٕ اور خواتین حضراتن خٲطرٕ آیہِ مسجد الگ طے کرنہٕ۔ حالانکہ پانٛژن نمازن چھُ اکھ خاتوٗن، یہِ گژھِ ہا پانٛژن پانٛژن منٹن۔ ییٚلہِ یِمن پانٛژن منٹن تہِ آیہِ پابندی کرنہٕ کہِ تُہنٛدِ خٲطرٕ چھُ گرے مسجد بہتر نماز پرٕنۍ، ییٚمِس وۄنۍ اعتکاف آسہِ کرُن، یہِ چھُ 10 دۄہ تہٕ 10 رٲژ أمِس پننہِ گرِ نٮ۪بر گُزارٕنۍ۔ ییٚلہِ 5 منٹ أکِس خاتوٗنہِ ہُنٛد چھُنہٕ گرِ نٮ۪بر برداشت کینٛہہ، حالانکہ عبادت کرنہٕ خٲطرٕ، مسجد میں عبادت کے لیے لوگ جاتے ہیں، تو اللہ کے رسول علیہ الصلوۃ والسلام فرمو پانٛژن منٹن مقابل کہِ یِم 5 منٹ تہِ گُزار ژٕ گرِ، کیٛازِ چون حیا تہٕ چون احترام چھُ واریاہ زیادٕ قۭمتی چیٖز۔ ییٚلہِ وۄنۍ 24 گھنٹٕچ کتھ یِیہِ، اتھٮ۪ن کِتھ کٲٹھۍ بنہِ معاملہٕ کہ ایک عورت کے لیے محلے کی مسجد میں اعتکاف کرنا جائز ہوگا؟ لہذا فتنُک دور چھُ، اطمینانُک دور چھُ، چھُنہٕ کینٛہہ، آشوب چھُ، بربریت چھُ، انتشار چھُ، خلفشار چھُ۔ یُتھ پگاہ اعتکاف کرن واجنہِ سانہِ کورِ، سانہِ بیٚنہِ اور سانہِ ماجہِ ہُنٛد عزت پامال گژھِ اور امت مسلمہ گژھِ پتہٕ اشکہٕ بار یہِ ہسا بہاونہٕ خٲطرٕ مجبوٗر تہٕ تیار۔ تمہِ نِش چھُ بہتر یہِ کہِ سدِ باب خواتین حضرات کرن اعتکاف، یِم کرن گرن اندر اعتکاف۔ اور یہِ چھُنہٕ سٲنۍ کتھ کینٛہہ، یہ اللہ کے رسول علیہ الصلوۃ والسلام کا فیصلہ ہے۔ حضوٗرن ہُنٛد مزاج چھُ سمجھنٕچ کوٗشش کرٕنۍ۔ بخاری شریفس اندر چھُ روایت، رسول اللہ علیہ الصلوۃ والسلامو کوٚر اعتکاف اور اما عائشہ فرمو، بہٕ تہِ کرٕ حض تۄہہِ سۭتۍ اعتکاف۔ رسول اللہ علیہ الصلوۃ والسلام دیُت اجازت۔ ییٚتھٮ۪ن چھُنہٕ معاملہٕ کہِ خواتیٖنن ہُنٛد اعتکاف، ییٚتھٮ۪ن چھُ ازواج مطہراتن ہُنٛد معاملہٕ۔ ییٚلہِ کانٛہہ عمل ازواج مطہرات کرن حضوٗرن سۭتۍ اور امہِ پتہٕ کرن نہٕ اُمت چہِ باقی خواتیٖن کینٛہہ، یہِ گژھِ زانُن، یہِ چھُ حضوٗرن تہٕ تِہنٛزن گرٕ واجنٮ۪ن ہٕنٛز خصوٗصیت۔ اور رسول اللہ علیہ الصلوۃ والسلامن ہُنٛد پننٮ۪ن ازواج مطہراتن سۭتۍ اعتکاف کرُن، یہ چونکہ اندر کا معاملہ ہے، اتھ گژھِ کانٛہہ نتہٕ کانٛہہ وٕچھُن۔ صحابہ کرام چھِ پننٮ۪ن معاملاتن سۭتۍ آوٕرۍ۔ ییٚلہِ ازواج مطہرات أنٛدرٕ روزن معتکفس اندر، یِم وٕچھن حضوٗرن ہُنٛد اعتکاف اور اُمتس کرن بیان۔ اور دوٚیِم چیٖز، حضوٗرن ہٕنٛز گرٕ واجہِ چھُ اُمت چہِ ماجہِ۔ رسول اللہ علیہ الصلوۃ والسلامن پٮ۪ٹھ چھُنہٕ کُنہِ تہِ فتنُک اندیشہٕ کینٛہہ۔ لیکن عام اُمتی، عام نوجوان مہراز، نوجوان مہرِنۍ، یِم کرن اعتکاف یِکوٹے، ان پہ بہت زیادہ فتنے کا اندیشہ ہے۔ اعتکاف کران کران، عبادت کران کران، یِہٕنٛز عمل، یِہٕنٛز عبادت، یِہٕنٛدۍ اخلاق ہیٚکن متاثر گٔژھِتھ۔ پیغمبر علیہ الصلوۃ والسلامن پٮ۪ٹھ چھُنہٕ یِمن فتنن ہُنٛد بالکل تہِ کانٛہہ اندیشہٕ ممکن کینٛہہ۔ تو معاملہٕ چھُ، حضرت عائشہ ہیوٚت اجازت، تِمن آو اجازت دِنہٕ۔ رسول اللہ علیہ الصلوۃ والسلام چھُ صُبحن پننِس معتکفس اندر، بخاری اندر چھِ روایت، بیٚیہِ طرف آسہٕ باقی ازواج مطہرات آمژٕ، حضرت حفصہ علیہا رضوان، یِمو تہِ ٲسۍ پننہِ خٲطرٕ حجرے پاک گٔنڈمٕتۍ۔ یُتھُے رسول اللہ علیہ الصلوۃ والسلام معتکف منٛز نٮ۪بر درٛاے، یِمو وٕچھ حجرے پاک واریاہ زیادٕ۔ حضوٗرو فرمو، یہِ کیٛاہ معاملہٕ چھُ؟ یِم کٕمو گٔنڈۍ؟ صحابہ کرامو فرمو، ازواج مطہراتو۔ رسول اللہ علیہ الصلوۃ والسلام فرمو، تردن آل بیت، تُہۍ چھِوا اتھ چیٖزس عبادت زانان؟ یعنی کہِ خواتیٖنن ہُنٛد مسجد پاکس اندر اعتکاف کرُن، تُہۍ چھِوا اتھ عبادت زانان؟ یوٗتاہ کھوٚت حضوٗر علیہ الصلوۃ والسلامن شرارت اور یوٗتاہ غضبناک گٔے، پنُن حجرے پاک تہِ، یتھ أسۍ معتکف ونان، سُہ تہِ گِرووُکھ، عائشہن ہُنٛد حجرے پاک تہِ گِرووُکھ، یتھ أسۍ معتکف ونو، اور یِمن تہِ آو وننہٕ کہِ یِم حجرٕ مُژرٲیِو۔ امہِ ؤری کوٚر نہٕ رسول اللہ علیہ الصلوۃ والسلام اعتکاف کینٛہہ، یتھ وجہس پٮ۪ٹھ اکھ علت بنے یہِ چیٖز کہِ خواتیٖنن ہُنٛد عادت ما بنہِ مسجد پاکس اندر اعتکاف کرُن، ورنہ وہ تو ازواج مطہرات تھی۔ اگر تِم کرِہن تہِ کینٛہہ، کانٛہہ اندیشہٕ اوس نہٕ کینٛہہ، کُنہِ فتنُک اوس نہٕ معاملہٕ کینٛہہ۔ لیکن اُمت ما ونہِ پگاہ حضوٗرن ہٕنٛدیو گرٕ واجنیو کوٚر، لہذا خواتیٖن تہِ ہیٚکن کٔرِتھ۔ معاملہ ہے ازواج مطہرات کا، ان پہ کسی فتنے کا اندیشہ نہیں۔ مسلہٕ چھُ ازواج مطہراتو پتہٕ یِم صحابیات آسہٕ، کیٛاہ تِمو کوٚرا مسجد پاکن اندر اعتکاف؟ کوئی ثابت نہیں کر سکتا۔ تابعاتو منٛز کیٛاہ تمہِ زمانہٕ کیو تِمو مقدس خواتیٖنو کوٚرا مسجدن منٛز اعتکاف، عام مساجدن اندر؟ بالکل ثابت نہیں ہے۔ لیکن اس کے برعکس گرکٮ۪ن مسجدن اندر اعتکاف کرنُک تذکر چھُ مصنف ابن ابی شیبس اندر میلان، مصنف عبدالرزاقس اندر۔ بلکہ أسۍ کرو یہِ چیٖز عرض کہِ عبادتو منٛز چھُ ساروی کھۄتہٕ اعلیٰ عبادت نماز۔ اتھ عبادتس منٛز تہِ آو زنہِ ہٕنٛدِ جسمُک یوٗتاہ زیادٕ لحاظ تھاونہٕ کہِ أمِس تہِ آو وننہٕ، چون جسم چھُ یوٗتاہ قابلِ عزت تہٕ احترام، یہِ عبادت تہِ کر ژٕ پننِس گرس اندر۔ جو پورے سال جو عبادت چلتی ہے، اور یہِ چھُ دۄہس پٮ۪وان پانٛژِ لٹہِ پرٕنۍ، 5 منٹ، 10، یِم گٔے 25 منٹ اگر زیادٕ کھۄتہٕ زیادٕ تھاوو۔ ییٚمِس وۄنۍ 24 گھنٹہٕ آسن گُزارٕنۍ اور وہ بھی اپنے گھر سے باہر، بھلا شریعت اجازت کیسے دے سکتی ہے؟ پگاہ ہے مغرب اتھ پٮ۪ٹھ اعتراض کرِ، 5 منٹن گٔے ممانعت، لیکن 24 گھنٹن آو اجازت دِنہٕ۔ لہذا رسول اللہ علیہ الصلوۃ والسلام ہُنٛد شریعت سمجھن خٲطرٕ چھُ مزاج نبوت اور فہم نبوت اور منہج نبوت سمجھُن لٲزم تہٕ ضروٗری، اور منہج نبوت چھِ زانن وٲلۍ تہٕ پرٛزناون وٲلۍ حضرت صحابہ کرام رضی اللہ عنہم اجمعین۔ لہذا بلا وجہ یِمن چیٖزن پٮ۪ٹھ سُہ انتشار بناوُن کہِ خواتین حضرات تہِ ہیٚکن مسجدن منٛز اعتکاف کٔرِتھ۔ ہاں، أسۍ ونو وۄنۍ اگر اجازت دِمو، لیکن تتہِ گژھِ اطمینان تہِ تمہِ قٕسمُک آسُن۔ یِم گژھِ نہٕ اجنبی ماحولس منٛز گژھن نہٕ سانہِ بچی اعتکاف کرنہِ، یعنی کہِ یِم حضرات ییٚمہِ نظرِ قٲیِل چھِ کہِ خواتین حضرات تہِ ہیٚکن مسجدن منٛز اعتکاف کٔرِتھ، تو تیٚلہِ پزِ خاندار تہٕ خاندارِنۍ یِکوٹے کرٕنۍ اعتکاف، بیٚنہِ بوے تِم کرن اعتکاف، مول تہٕ کوٗر کرن اعتکاف، موج آسہِ، کوٗر آسہِ، مول آسہِ، بوے آسہِ، بیٚنہِ آسہِ، مول آسہِ، خاندار آسہِ، خاندارِنۍ آسہِ، بٲے آسن، بٲے کاکنہِ آسن، ہمشیر آسن، یتھ منٛز یِتھ کٲٹھۍ گریُک ہیوٗ ماحول آسہِ، ییٚتھٮ۪ن نہٕ ذرٕ برابر کٲنٛسہِ ہٕنٛدِس حیاہس فتنُک اندیشہٕ آسہِ۔ اگر امہِ قٕسمُک انتظام چھُ اور پردُک انتظام روزِ، 100% روزِ امتیاز، أکِس بیٚیِس روزِ دوٗریر، تو تمہِ ساتہٕ اگر اعتکاف یِتھِس ماحولس منٛز یی کرنہٕ، یہ ان کے لیے ہم بات عرض کرتے ہیں یِم اَمِکۍ قٲیِل چھِ۔ لیکن احنافن ہُنٛد چھُ الحمدللہ جمہوٗر اہل سنتُک چھُ یِہے نظریہ کہ خواتین حضرات کرن اعتکاف، لیکن یِہنٛدِ خٲطرٕ چھُ اعتکافٕچ جاے یِہُنٛد گرٕ، یتھ گرٕ کِس خاص حصس منٛز یِم عبادات کرن، معاملات کرن، تلاوت کرن اور نماز پرن۔ اکھ اہم مسئلہٕ سُہ چھُ یہِ چیٖز، اعتکاف کرن وٲلِس چھُ اعتکاف کرنہٕ برونٛٹھ یہِ چیٖز زانُن حد کھۄتہٕ ضروٗری کہِ مسجد ہُنٛد اصل بُنیٲدی حصہٕ کُس، یتھ أسۍ وَنان چھِ عینی مسجد، یِتھ کٲٹھۍ کہِ مسجد کی چار دیواری کے اندر اندر والا حصہ، یِہوٚے حصہٕ چھُ مسجد ہُنٛد حصہٕ۔ ییٚمہِ ساتہٕ مسجد چھِ سنگِ بُنیاد گٔمٕژ، یُس اتھ بانی چھُ، ییٚمہِ زٔمیٖن دِژمٕژ، تٔمۍ کتھ حصس چھِ مسجد ہٕنٛز نیت کٔرمٕژ؟ کپٲرۍ کپٲرۍ چھُ سۄ مسجد ہُنٛد حصہٕ؟ تتھ حصس منٛز ہیٚکہِ اعتکاف کرن وول کُنہِ جایہِ تہِ اعتکاف کٔرِتھ۔ یہ مسجد کے اندر رہ کر گھوم بھی سکتا ہے، چکر بھی کاٹ سکتا ہے۔ نہ کہ یہِ چیٖز کہِ خاص کُنہِ تٔتھۍ حُجرس منٛزٕے بِہُن کہِ امہِ نٮ۪بر ہٮ۪کو نہٕ نیٖرِتھ کہِ یہ غلط بات ہے۔ اعتکافٕچ جاے چھُنہٕ حُجرٕ کینٛہہ، اعتکافٕچ جاے چھُ پوٗرٕ مسجد۔ مسجد نٮ۪بر، چار دیواری نٮ۪بر چھُ کُنہِ ساتہٕ مسجد پاکس ہیٚرِ آسان کھٔسِتھ۔ اگر ہیٚرِ تل یۄس زٔمیٖن چھِ، اگر وہ بھی مسجد کا ہی بنیادی حصہ ہے، تتھ ہیٚرِ پٮ۪ٹھ تہِ بیٚیہِ اعتکاف وول ہیٚکہِ بِہِتھ۔ وہاں اذان بھی دے سکتا ہے، ذکر بھی کر سکتا ہے، تلاوت بھی کر سکتا ہے، لیکن یہ تب ہے ییٚلہِ ہیٚر مسجد حقیقی ہٕنٛز زٔمیٖن آسہِ اور تٔتھۍ پٮ۪ٹھ آسہِ یہِ ہیٚر تعمیٖر۔ ورنہ اگر ہیٚر آسہِ نیٚبرِمِس حصس اندر تعمیٖر اور سُہ نیٚبرِم زٔمیٖنُک حصہٕ آسہِ نہٕ مسجد ہُنٛد حصہٕ کینٛہہ، تو اعتکاف کرن وول ہیٚکہِ نہٕ توٚتتھ نیٖرِتھ۔ بلا وجہ اور بلا ضرورت مسجد نٮ۪بر نیرُن، یہ جائز نہیں ہے۔ بعض حضرات چھِ ورنڈاہس پٮ۪ٹھ بیٚہوان، حمامس پٮ۪ٹھ گژھان بیٚہنہِ، باقٕے کتھ باتھ کران، باقٕے چیٖز خٲطرٕ۔ دوستو، اس صورت میں آپ کا اعتکاف فاسد ہو جائے گا۔ لہذا امہِ علاوٕ تہِ چھِ کینٛہہ بُنیٲدی معاملات یِم أسۍ یِنہٕ وٲلِس وقتس اندر انشاءاللہ تفصیلاً تُہنٛدِس خدمتس اندر عرض کرو، چونکہ اعتکافٕکۍ دۄہ چھِ یِنہٕ وٲلۍ۔ أسۍ کرو پوٗرٕ اُمت مسلمس گُزٲرِش، یِمن احبابن تہِ اعتکافُک کانٛہہ تہِ معاملہٕ آسہِ اور کانٛہہ تہِ مسلہٕ آسہِ، یِم ہیٚکن امہِ خٲطرٕ، چونکہ یُس اَسہِ نمبر تہِ چھُ سوشل میڈیاہس پٮ۪ٹھ دیُتمُت، سٲنۍ أکۍ سٲتھین یِم اَسہِ پیج چلاوان چھِ، تُہۍ ہیٚکِو پنٕنۍ سوالات ہیٚکِو تُہۍ تتھ پٮ۪ٹھ لیکھِتھ۔ وۄنۍ کرٕ ہا بہٕ عرض یہِ چیٖز کہِ براہ راست کٔرِو تُہۍ میٲنِس نمبرس پٮ۪ٹھ فون، چونکہ بہٕ چھُس کینٛہہ انتظٲمی معاملاتن منٛز آوُر۔ میون فون چھُ وٕنکیٚس أکِس ادارس نِش موٗجوٗد، یتھ پٮ۪ٹھ وٕنکیٚس کینٛہہ بحث چھِ چلان۔ مےٚ چھُنہٕ وٕنکیٚس ذٲتی طور پانس نِش کانٛہہ موبایل موٗجوٗد کینٛہہ۔ تو یُس اسہِ سون آفیشل پیج چھُ، مفتی مبارک احمد قاسمی آفیشل، تتھ چھُ چونکہ گۄڈٕنیتھٕے نمبر دِتھ، تُہۍ ہیٚکِو تتھ نمبرس پٮ۪ٹھ رٲبطہٕ کٔرِتھ اور تُہۍ ہیٚکِو تتھ پٮ۪ٹھ پنٕنۍ سوالات سوٗزِتھ۔ اگر تِم سوالات ییٖتیٛاہ اہم ٲسۍ کہِ تِم چھِ عوامس برونٛٹھ کنہِ انٕنۍ، تِمن کرو أسۍ سوشل میڈیاہس پٮ۪ٹھ وضاحت۔ نتہٕ اگر مسٲیل تمہِ قٕسمٕکۍ چھِنہٕ کینٛہہ، تیٚلہِ ہیٚکہِ واٹس ایپس پٮ۪ٹھ ہٮ۪کو تیٚلہِ تِمن سوالاتن جوابات دِتھ۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ دستگیٖری عطا اور اللہ پاک کٔرِن مےٚ تہِ دستگیٖری عطا۔ یہِ چھُ اکھ سوال اکھ آمُت۔ اکھ سٲتھی چھُ وٕنکیٚس بحیثیت طالب علم، نوکری خٲطرٕ چھُ یِمن پٮ۪وان پرُن اور یِم ہیٚکن نہٕ پڑھٲے ترٲیِتھ تہِ ژھٕنِتھ کینٛہہ، لیکن ہپٲرۍ چھُکھ الحمدللہ مذہبی اعتبار اعتکاف کرنُک تہِ ذوق تہٕ شوق۔ وۄنۍ چھِ یِم یہِ پرژھان، کیٛاہ بہٕ ہٮ۪کا مسجد پاکس اندر اعتکاف کِس ماحولس تہٕ موسمس منٛز پننٮ۪ن کتابن تیٲری کٔرِتھ؟ بالکل 100% اجازت چھُ، لیکن کتابن سۭتۍ چھُ تٔتھۍ درجس اندر تعلق تھاوُن یُس درجہٕ ضرورتُک چھُ۔ 24 گھنٹہٕ تٔتھۍ سۭتۍ خرچاوٕنۍ، امہِ سۭتۍ گژھِ عبادتُک روح متاثر۔ اعتکافُک مقصد چھُ اللہ کی رضا کو پانا، لیکن ییٚتہِ أسۍ اللہ تعالیٰ سٕنٛز رضا مقصد چھُ، تتہِ چھُ اللہ پاکن اسہِ دُنیا دٲری اور دُنیا بچاونُک تہِ اجازت دیُتمُت۔ لہذا ییٖژاہ أمِس سۭتھِس کتابن تیٲری کرنٕچ ضرورت چھِ، سۄ ضرورت ہیٚکن یِم اعتکافس منٛز تہِ پوٗرٕ کٔرِتھ اور اعتکاف تہِ ہیٚکن کٔرِتھ۔ اللہ تعالیٰ کٔرِنکھ دُنیٲوی اعتبار تہِ کامیٲبی عطا اور یِہُنٛد ارادٕ تہِ بنٲیِن مضبوٗط تہٕ مستحکم، اور یِہُنٛد اعتکاف تہِ گٔژھِن اللہ تعالیٰ سٕنٛدِس دربارس منٛز قبوٗل تہٕ مقبوٗل۔